قۄربان کٔمِس چھُ لٲزِم گژھان۔ یِتھ کٲٹھۍ نٮ۪ماز چھِ سارنٕے بالغ بٲژن لٲزِم، مٲلۍ سٕنٛدِ پرنہٕ سۭتۍ وَسہِ نہٕ نیٚچوِس نکھٕ کینٛہہ، نیٚچوِ سٕنٛدِ پرنہٕ سۭتۍ وَسہِ نہٕ ماجہِ نکھٕ۔ یِتھَے کٲٹھۍ چھِ زکوٰۃ۔ کیٛاہ چھُ؟ نیٚچوٗ چھُ الگ زینان، مول چھُ الگ زینان، ہُمِس چھِ الگ زکوٰۃ دِنۍ، ییٚمِس چھِ الگ زکوٰۃ دِنۍ۔ یِتھَے کٲٹھۍ چھُ قۄربان۔ قۄربان تہِ چھُ پرٛٮ۪تھ کٲنٛسہِ صاحبِ نِصابس لٲزِم گژھان۔ گرس منٛز چھُ خاندار اکھے، باقٕے چھِنہٕ زینان کِہیٖنۍ۔ اگر زینان تہٕ مٲلِس حوالہٕ کران، تیٚلہِ چھُ خاندار سٕے یوت قۄربان لٲزِم، باقٕے پَژھ خانن چھُنہٕ لٲزِم کینٛہہ تہِ۔ ماجہِ، تٔمِس چھُنہٕ لٲزِم کِہیٖنۍ، کیٛازِ تٔمِس چھُنہٕ آسان کِہیٖنۍ۔ وۄنۍ اگر تٔمِس تہِ کینٛہہ اوس، آمدنی موٗجوٗد آسٮ۪س پونٛسہٕ یا سۄن چٲنٛدۍ آسٮ۪س، چوٗنٛکہِ آز چھِ آسان نقد پونٛسہٕ تہِ تہٕ سۄن چٲنٛدۍ چھَنہٕ آسان، سۄن چھُ آسان۔ اگر تٔمِس اوس 44,000 رۄپیہِ، کٔژ؟ تیٚلہِ چھُ شریعت دَپان کہِ ژےٚ تہِ چھُے قۄربان کَرُن۔ یہِ کٔر مےٚ أزِچ ریٹ تَتھ۔ کر؟ ٲدی کوٚر مےٚ سۄنہٕ وٲلِس فون، مےٚ چھُ چٲنٛدۍ کِژھ چھُ؟ مسلہٕ اوس نہ بیان کَرُن۔ تِمے 44,000 کٔژ؟ بیٚیہِ کینٛہہ ہَتھ۔ اور معلوٗم سپدیو کہِ اگر ماجہِ سۄن آسہِ، نۄشہِ سۄن آسہِ، تیٚلہِ چھُ تِمن تہِ قۄربان لٲزِم گژھان۔ گٲڑۍ آسہِ گرس منٛز، تتھ منٛز گژھِ نہٕ قۄربان لٲزِم کِہیٖنۍ۔ دوا چھکنُک موٹر آسہِ، تتھ منٛز گژھِ نہٕ قۄربان تہٕ لٲزِم کِہیٖنۍ۔ ہاں، اگر سُونَے سوٗٹ آسن کیٛاہ، یا سُوِتھ آسن، استعمال آسن نہٕ گژھان کِہیٖنۍ، پتہٕ اگر تتھ قۭمتھ گژھِ 44,000 رۄپیہِ، تتھ پٮ۪ٹھ تہِ گژھِ قۄربان لٲزِم۔ اتھ منٛز چھِ کوتٲہی گژھان سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن۔ اوترٕ گُزرے أکِس جایہِ خاتوٗن اکھ، پتہٕ ییٚلہِ تِہنٛز المٲرۍ مٕژرٲوٕکھ، بیٚیہِ تِم سوٗٹ کیس ووٗٹ کیس، تتہِ ٲسۍ سُونَے پلو، 60 سوٗٹ درٛاے تتہِ سُونَے۔ کٔژ؟ کٔژ درٛاے؟ 60 سوٗٹ درٛاے سُونَے۔ سُوِتھ کۭتیاہ آسن؟ اس لیے چھُ ماجٮ۪ن بیٚنٮ۪ن غور کرُن، یُس تِمن سۄن چھُ اور یا سوٗٹ ووٗٹ چھُ، یِم نہٕ استعمال گژھن کِہیٖنۍ، تتھ پٮ۪ٹھ تِمن قۄربان لٲزِم گژھان۔ وٕچھِو، قۄربانس نے سون پونٛسہٕ لگہِ، تیٚلہِ کتھ لگہِ؟ گژھِ نہ لگُن اتھ؟ خۄداے سُنٛد حُکمٕے چھُ۔ سۄن چھُنہٕ انسان سۭتۍ نِوان کِہیٖنۍ۔ اوترٕ اوس یِہوٚے یہِ کووِڈ، اتھ منٛز گُزرے مہرِنۍ أکِس جایہِ۔ کۄس گُزرے؟ یعنی گۄڈٕ کوٚرنَس دود، پتہٕ نِیَکھ ہسپتال۔ مگر چوٗنٛکہِ نٔو مہرِنۍ ٲس، اس لیے سۄن اوسُس سورُے لٲگِتھ، باقٕے اوسُس ہُتہِ المارِ منٛز۔ کٔڑۍ تہِ ٲسِس، دوٗر گٔے ٲستھٕے، واجہِ تہِ، پینڈلم تہِ، چین تہِ، یہِ سورُے کیٛاہ کیٛاہ اوسُس۔ سۄ کٔرٕکھ ہسپتالس منٛز ایڈمِٹ۔ کینٛژن دۄہن روٗز تٔتتھٕے۔ سٲری ٲسۍ دَپان، بَلہِ، بَلہِ، وَلہِ، وَلہِ، تٔمِس گوٚو انتقال۔ کیٛاہ گوٚس؟ ہسپتالس منٛزٕے گوٚنٛڈُکھ تٔمِس پٮ۪ٹھ سُہ وردی چھِنہ گنٛڈان تَتھ۔ دوٚپُکھ، بس، نہ ہیٚکِو أمِس تُہۍ غسل دِتھ، نہ ہیٚکِو کھوٗلِتھ۔ أنِکھ، پوٚرہوس جنازٕ، کٔژ تام نفر تہٕ کٔرٕکھ دفن۔ سۄن ہٮ۪تھ، کیٛاہ؟ مےٚ ؤنۍ تو، وۄنۍ کتھ لوٚگ سُہ سۄن؟ ماجہِ بیٚنہِ کیٛازِ دَپان کہِ اگر أسۍ قۄربان کرو، اَسہِ مۄکلہِ سۄن؟ یہِ چھُ کتھ کیُتھ؟ اس لیے خلاصہٕ چھُ یہِ کہِ حساب کٔرِو گرِ، کٔمِس کٔمِس بٲژس چھُ قۄربان لٲزِم گژھان، سُہ کرِ قۄربان، یہِ چھُ رۄب سُنٛد حُکم۔ حدیث پاک پوٚر مےٚ، تتھ کرٕ بہٕ ترجمہ یوت۔ فرمووُکھ، "من کان لہ سعة ولم یضح"، ییٚمِس میٲنِس اُمتِس گُنجٲیِش آسہِ، مال آسہِ، صاحبِ نصاب آسہِ، صاحبِ نصاب، مگر ولم یضح، تٔمۍ کوٚر نہٕ قۄربان کِہیٖنۍ۔ اتھ ما یی کانٛہہ پرٛژھنہٕ، ہے، بجلی فیٖسس، ہے، بجلی فیٖس برس، ہے، نلکہٕ فیٖس چھُے بقایا، مٲلِس چھُے بقایا۔ اگر کٲنٛسہِ دارو، سُہ کرِ وٕگراے، فون تہِ کرِ۔ فون وٲلۍ چھِ فونس پٮ۪ٹھٕے وٕگراے کران۔ دٔستی کر ژٕ رِچارٕج، نتہٕ یی چٲنۍ کیٛاہ بنٛد کرنہٕ، ڈِسکنیکٹ کرنہٕ۔ مگر قۄربانس مُتعلق کرِ نہٕ مسیج پروردگار کِہیٖنۍ، نہ کرن ملٲیِک۔ دوٚپنس، خۄش چھُے کر تہٕ خۄش چھُے متہٕ کر تہٕ۔ مگر ارشاد کیٛاہ فرمووُس رسول اللہ صلی اللہ علیہ وسلم؟ فرموو، "من کان لہ سعة ولم یضح فلا یقربن مصلانا۔" ییٚمِس ییٚمِس میٲنِس اُمتِس مال آسہِ دیُتمُت پروردگارن، پتہٕ کوٚر نہٕ تٔمۍ قۄربان کِہیٖنۍ، بخیل لوگُن۔ فرمووُکھ، اے میانیو صحابہٕ صٲبو، میون پیغام ؤنِو میٲنِس اُمتِس۔ فرمووُے رسول اللہ صلی اللہ علیہ وسلم، "فلا یقربن مصلانا"، پگاہ ییٚلہِ عیٖد آسہِ، کیٛاہ آسہِ؟ تَمہِ دۄہ ییٖزِ نہٕ سٲنِس عیٖدگاہَس نزدیٖک تہِ کینٛہہ۔ عیٖد نماز پٔرۍزِ نہٕ کینٛہہ، بہٕ چھُسے ناراض، بہٕ چھُسے۔ دوستو، وۄنۍ زَن بیٚہہ گۄڈٕنِکِس صفَس۔ اعتبار کَتھ چھُس؟ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ قۄربانٕکۍ مسلہٕ کٔرِو معلوٗم، اور وُنہِ چھِ واریاہ دۄہ قۄربانَس۔ پتہٕ گژھِ رۄبَس منٛگُن کہِ پروردگارا، میون پونٛسہٕ گوٚژھ قۄربانَس پٮ۪ٹھ تہِ خرٕچ گژھُن۔